ییٚمہِ کعبس منٛز چھُ کعبہ رحمت للعالمین، رحمت لل۔ اللہ، حرمہِ کعبس منٛز چھُ کعبہ رحمت للعالمین، رحمت لل۔ خلقتس منٛز انتخابا رحمت للعالمین، رحمت لل۔ حرمہِ کعبس منٛز چھُ کعبہ رحمت للعالمین، رحمت لل۔ کفر و شرکس منٛز قیامِ لا الہ تٔمۍ سُنٛد بیان، لا الہ تٔمۍ سُنٛد بیان۔ فکر و فہمُک انقلابا رحمت للعالمین، رحمت لل۔ فکر و فہمُک انقلابا رحمت للعالمین، رحمت لل۔ محبت سان ؤنِوس، حرمہِ کعبس منٛز چھُ کعبہ رحمت للعالمین، رحمت لل۔ دوٚپُس، انبیاء سٲری چھِ تارک زن نبوت کِس نبس، زن نبوت کِس نبس۔ انبیاء سٲری چھِ تارک زن نبوت کِس نبس، زن نبوت کِس نبس۔ مگر تارکن منٛز آفتاب، بڑِ ؤنِوس، تارکن منٛز آفتابا رحمت لل، رحمت لل۔ تارکن منٛز آفتابا رحمت للعالمین، رحمت لل۔ حرمہِ کعبس منٛز چھُ کعبہ رحمت للعالمین، رحمت لل۔ دپان زانہِ رب العالمین پننِس نبی سُنٛد مقام، پننِس نبی سُنٛد مقام۔ نبی پاکن ہُنٛد مقام زانہِ اکُے، سُہ گوٚو ذاتِ پاکہِ حضرتِ۔ تۄہہِ گژھِ معلوم آسُن، حضرت صدیق اکبرس فرموو، یارِ غار چھُنہ؟ صدیق اکبر چھُنہ یارِ غار؟ لاسٹس فرمووُس، صدیق، یِنہٕ خیال گژھی بہٕ چھُس نبی پاکس سۭتۍ بتہٕ کھٮ۪وان، یِنہٕ ژےٚ خیال گژھی بہٕ چھُس نبی پاکس سۭتۍ وۄتھان تہٕ۔ دوٚپنس، اے صدیق، قسمِ خدا، میٲنۍ حقیٖقت چھِ صرف معلوٗم ذاتِ پاکہِ حضرتی۔ یِنہٕ ژےٚ یہِ خیال گژھی نبی سٕنٛز حقیٖقت تٔر مےٚ سمجھ۔ میٲنۍ حقیٖقت چھنہٕ پروردگارس ورٲے بیٚیہِ کٲنٛسہِ معلوٗم کہِ بہٕ کُس عظمت تہٕ شانہٕ وول چھُس، یہِ زانہِ پانے ذاتِ پاکہِ حضرتی۔ تی ونان، زانہِ رب العالمین پننِس نبی سُنٛد مقام، پننِس نبی سُنٛد مقام۔ کیٛاہ دپان، ژور نٮ۪صف پانے خطابہ رحمت لل، رحمت لل، ژور نٮ۪صف پانے خطابہ رحمت للعالمین، رحمت لل۔ حرمِ کعبس منٛز چھُ کعبہ رحمت للعالمین، رحمت لل۔ دپان آفتاب و زوٗن تارک یِم چھِ لوسان صبح و شام، یِم چھِ لوسان صبح و شام۔ تُہۍ تہِ ؤنِوس، آفتاب و زوٗن تارک یِم چھِ لوسان صبح و شام، یِم چھِ لوسان۔ دپان بس نہٕ لوسان ماہتابہ رحمت لل، رحمت لل۔ اے بس نہٕ لوسان ماہتابہ رحمت للعالمین، رحمت لل۔ حرمِ کعبس منٛز چھُ کعبہ رحمت لل، رحمت لل۔ دپُس چھُس غلامِ مصطفیٰ اتھ پٮ۪ٹھ سٮ۪ٹھاہ مےٚ ناز چھُم، اتھ پٮ۪ٹھ سٮ۪ٹھاہ مےٚ ناز چھُم۔ خدایا، اسہِ کرکھ نہ نبی سٕنٛدٮ۪ن غلامن منٛز شُمار۔ دپُس چھُس غلامِ مصطفیٰ اتھ پٮ۪ٹھ سٮ۪ٹھاہ مےٚ ناز چھُم، اتھ پٮ۪ٹھ سٮ۪ٹھاہ مےٚ ناز چھُم۔ دپُس چھُم یقینُک انقلابہ رحمت لل، رحمت لل۔ ہے چھُم یقینُک انقلابہ رحمت للعالمین، رحمت لل۔ حرمِ کعبس منٛز چھُ کعبہ رحمت للعالمین، رحمت لل۔ خلقتس منٛز انتخابہ رحمت للعالمین۔